السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ کوٗر بچہِ درود حضور پران، نعت پران پہٲڑی آوازِ منٛز۔ ییٚمہِ ساتہٕ درود حضور أمۍ لوگ پرُن، دیوبندۍ حضرات چھِ اَکہِ پاسہٕ تہِ لمان، بیٚکہِ پاسہٕ تہِ لمان، یِم ما پرٕ کینٛہہ۔ مگر لۄکُٹ بچہِ ونان نہ، یِم نعت بوزان چھِ، سامعیٖن بوزان چھِ، یِمو تُج کرٛیک، ووٚن نہ، اَسہِ چھُ درود بوزنٲیِو سا بچس۔ بہرحال بچس میلے زیادٕ پہنس یہِ ہمت، تہٕ بہرحال أمۍ مون نہٕ دیوبندٮ۪ن کینٛہہ، مولوی ووٚنُس تُہۍ بِہِو، تہٕ بہرحال أمۍ لوگ پرُن۔ تُہۍ وٕچھِو کُس تھاپر کٔڑ أمۍ لۄکٕٹۍ بچن۔ یہِ تہِ ونو أسۍ، درود پران چھِ ہر کانٛہہ، مگر درودس سۭتۍ چھِ کتھ تام چیٖزس سۭتۍ لڑٲے یِمن دیوبندۍ حضراتن، یِم پننِس پانس ونان چھِ اتھ لایق چھِنہٕ کینٛہہ، یِم ونان چھِ اللہ وٲلۍ۔ بہرحال اللہ وول اوس شاہ ہمدان، زٲن شاہ ولی، یِم ٲسۍ ولی کٲمل، ٲسۍ اللہ وٲلۍ، مگر یِم چھِنہٕ اللہ وٲلۍ کینٛہہ، یِم چھِ دیوبند۔ کُنہِ پٮ۪ٹھ آسہِ موقعہٕ انشاءاللہ الرحمن، یہِ ونو یہِ دیوبند گوٚو کیٛاہ، کُنہِ ساتہٕ بناوو اتھ پٮ۪ٹھ تہِ أسۍ ویڈیو کلپ۔ بہرحال یُس یتھ ویڈیو کلپہِ منٛز ہاوو أسۍ یہِ لۄکُٹ بچہِ، امہِ برونٛہہ بوزنو اتھ واقعہ اکھ، ییٚمِس مٲلِس بد شکلی گٔے۔ أسۍ وٕچھو یہِ گۄڈٕ واقعہ بوزو أسۍ۔ اکھ مول، أمِس چھُ حجس گژھُن، أمۍ ہیوٚت رۄخصت، مےٚ ہسا چھُ حجس گژھُن، بچن مون نہٕ کینٛہہ، ووٚنُن نہ مےٚ چھُ گژھُن، بہٕ تہِ یِمہٕ ژےٚ سۭتۍ۔ بہرحال یِمن مٲلۍ پترن گٔے پانہٕ ؤنۍ لڑٲے، گٔے نہ نہ بہٕ مانَے نہٕ کینٛہہ، بچہِ چھِنہٕ مانان، بچہِ چھِنہٕ مانان کینٛہہ، نہ مےٚ چھُ حجس گژھُن ژےٚ سۭتۍ بابا۔ بہرحال تِمن دۄہن ٲسۍ پیدل حج کران، أمۍ تُل یہِ بچہِ سۭتۍ، اولاد تُلُن سۭتۍ تہٕ درٛاے۔ وتہِ دوران یِمو آو آرام، یِمو فرمو آرام۔ بچہِ گوٚو بیدار، مول چھُ ییٚمہِ دُنیا انتقال کوٚرمُت۔ بچہِ وٕچھان چھِ، اولاد وٕچھان چھِ، مٲلِس گٔمٕژ رویہِ چینج، بد شکلی گٔمٕژ۔ یہِ گوٚو پریشان، ووٚنُس، اے خدایا، وۄنۍ ییٚلہِ بہٕ مول واپس نِمن، بہٕ کیٛاہ ونہٕ پننٮ۪ن گامہٕ کٮ۪ن؟ یہِ اوس نماز پران، یہِ اوس ہر کانٛہہ چیٖز اصل، رحمت وول چیٖز، ہر کینٛہہ اوس یہِ اصل کران، بہتریٖن اوس یہِ کران۔ مگر بہٕ کیٛاہ ونہٕ پننٮ۪ن گامہٕ کٮ۪ن، میٲنِس مٲلِس گٔے رویہِ سیٲہی، تِم ونن یہِ اوس نماز پران۔ مگر یہِ حجس درٛاے، أمِس گٔے بد شکلی۔ بہرحال، اتھٕے حالتس منٛز أمِس آو آرام، أمِس پیٚیہِ نِندٕر۔ نِندرِ منٛز چھُ وٕچھان یہِ خواب، کینٛہہ شخص یِوان اورٕ، کینٛہہ نفر یِوان اورٕ، اکھ نفر چھُ برونٛہہ کُن پکان، أمِس سۭتۍ چھِ کینٛہہ نفر۔ یِم آیہِ أمِس نِش، أمۍ سٕنٛدِس مٲلِس پھِرنووُکھ دستہِ مُبارک پیٚٹھۍ۔ أمِس گوٚو یہِ رویہِ سیٲہی ٹھیٖک، أمِس پھیرے شکل، چمکان چھِ أمِس شکل۔ بہرحال، یِم درٛاے أمِس نِش واپس اور أمۍ بچن لگوو دامنس تھپھ۔ ووٚنُس، اے شخص، مےٚ ؤنِو نا، تُہۍ کٕم چھِو؟ تُہۍ میٲنِس مٲلِس دستگیٖری کرنہِ آو، میٲنِس مٲلِس ٲس شکل بگڑیمٕژ۔ ییٚمِس تُہۍ کٕم چھِو؟ ییٚمِس کِتھ پٲٹھۍ گٔیہِ یہِ شکل ٹھیٖک؟ تۄہہِ دستگیٖری کٔرٕو میٲنِس مٲلِس، تُہۍ کٕم چھِو؟ فرمونس، ووٚنُس، بہٕ چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ووٚنُس، تُہی چھِو حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ ووٚنُس، آ، بٕے چھُس۔ میٲنِس مٲلِس کِتھ پٲٹھۍ گٔیہِ یہِ شکل ٹھیٖک؟ أمِس ہے بد شکلی ٲس گٔمٕژ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ اُمتی، چون مول اوس مےٚ فی دۄہ درود پران 500 لٹہِ۔ اور مےٚ لوٚگ نہٕ کانٛہہ چارٕ أمِس، ییٚمہِ ساتہٕ أمۍ انتقال کوٚر، أمِس گٔے رویہِ شکل چینج۔ مےٚ وٕچھ پننِس روضہ اطہرس منٛز میٲنِس اُمتِس گٔے شکل چینج، اور یہِ اوس مےٚ ہر وقتہٕ درود پران۔ تَمہِ کہِ درود وسیٖلہٕ آوُس بہٕ أمِس نِش تہٕ أمِس پیوٚو مےٚ دستہِ مُبارک پیٚٹھۍ پھِرُن اور یہِ شکل پیٚیَس رحمتِ رحمت بناوٕنۍ۔ امہِ کہِ وسیلہٕ، امہِ درود کہِ وسیلہٕ گوٚو دیٖدارِ نبی أمِس بچس تہِ حٲصِل۔ امہِ تل تُر اسہِ یہِ فکرِ، نبی کائنات صلی اللہ علیہ وسلم، تٔمِس چھِ یہِ تہِ پَے مےٚ پٮ۪ٹھ کُس چھُ درود پران، درود حضور کُس چھُ مےٚ پٮ۪ٹھ پران، اور تٔمِس کرِ انشاءاللہ الرحمن دستگیری، ییٚمہِ آیہِ أمِس شخصس دستگیری کران مٔرِتھ۔ نبی کائنات اوس پننِس روضس منٛز۔ ثبوت چھِ گژھان یہِ، نبی کائنات اوس پننِس روضہ اطہرس منٛز۔ نبی کائناتس توٚر یہِ تہِ فکرِ، مےٚ درٛاے ییٚمہِ دُنیا پنُن اُمتی۔ تٔمِس گٔے بد شکلی۔ مےٚ پیٚیہِ تور گژھُن کینٛہہ نفر ہٮ۪تھ تہِ۔ اور تٔمِس پیٚیہِ تَتھ دستگیٖری کرٕنۍ۔ درود پٔرِن کُس کیٛاہ پٔرِن، ٹینشن چھُنہٕ کینٛہہ، مگر یِمن دیوبند حضراتن چھِ یَتھ سۭتۍ اختلاف، نبی ما مانن حیات کینٛہہ، یِم چھِنہٕ نبی کائناتس حیات مانان کینٛہہ۔ یِمن چھِ حیٲتی پٮ۪ٹھ لڑٲے۔ یعنی کہ أسۍ چھِ مانان نبی کائنات صلی اللہ علیہ وسلم حیات، حیات النبی، مگر یِم چھِنہٕ حیات مانان ٹوٹل کینٛہہ۔ سون اعتقاد چھُ، أمۍ سُنٛد بچہٕ سُنٛد اعتقاد، أمۍ سُنٛد مٲلۍ سُنٛد اعتقاد تہٕ أمۍ سُنٛد نبی کائنات چھُ حیات۔ وۄنۍ چھُ حیٲتن سوٗز نبی کائنات تتہِ پٮ۪ٹھ اور أمِس کٔرٕن دستگیٖری۔ مگر ییٚمہِ ساتہٕ یِمن دیوبند حضراتن امہِ آیہِ معاملہٕ گژھِ، یِمن کُس یی دستگیٖری کرنہِ؟ یِمن یی نبی پاک صلی اللہ علیہ وسلم دستگیٖری کرنہِ۔ ٹوٹل ییٚلہِ یِمن سُہ عقیٖدٕ چھُ۔ تُہۍ وٕچھِو یہِ بچہِ، بچن کوٚرُکھ انکار، ووٚنُکھ، "نہ، نہ، بہٕ نے مانہٕ، مےٚ چھُ پرُن، درود حضور پرُن۔" یِمن کتھ پٮ۪ٹھ چھِ لڑٲے؟ صلی اللہ علیک یا، یا رسول اللہ، یا گوٚو حروفِ ندا۔ یِتھ کٔنۍ ارے، اوہ چھُ حروفِ ندا۔ یِتھے پٲٹھۍ چھِ یِم اتھٕے سۭتۍ لڑٲے، یا سۭتۍ لڑے، لڑٲے، جھگڑٕ، کیونکہ نبی ما مانن حیات۔ امہِ برونٛہہ ٹنگمرگہِ ایریا کُن نفر چھِ مےٚ ونان، اسہِ ہسا اوس پننہِ مسجد منٛز، مسجد شریفس منٛز ہسا اوس اسہِ امہِ برونٛہہ درود گژھان، بڑِ بڑِ درود، درود حضور گژھان۔ ینہٕ پٮ۪ٹھ اسہِ دیوبند آو، کینٛہہ نفرو ووٚن اسہِ دیوبند، ینہٕ پٮ۪ٹھ یہِ آو، تنہٕ پٮ۪ٹھ چھِ اسہِ سٲنِس گامس شِکس، زوال ہسا چھِ۔ یِم اصل اصل آسان، تِم چھِ نیران۔ وجہ کیٛاہ؟ ووٚن، یِمنٕے ہُنٛد زوال چھُ، یِمنٕے ہُنٛد شامت چھُ۔ مےٚ چھُ پانہٕ تہِ پریکٹیکلی گٔمٕژ، ییٚتہِ یِم دیوبند حضرات امامت کران چھُ، رۄب سُنٛد عظمتُک قسم، تتہِ چھُ زوال یِوان۔ تتھ چھِ تتھ گامس شامت یِوان۔ وجہ کیٛاہ چھُ؟ تٔمۍ سٕنٛز عبادت کتہِ گژھِ، یُس نہٕ نبیَس حیات مانہِ؟ آز موٗد پھلٲنۍ صٲب، اُہُنٛد مول۔ کیٛازِ سُہ گوٚو زِندٕ، تٔمِس اگر فاتحہ واتنو، تٔمِس واتہِ۔ ہاں؟ نبی کائناتس مانن نہٕ حیات کینٛہہ۔ مےٚ چھِ اَکہِ دۄہ ژوٗرِ ژوٗرِ وٕچھمُت، یِم پانس ونان چھِ، أسۍ ہسا چھِ اہلِ حدیث وٲلۍ۔ پننِس پانس یِم آز ونان چھِ غیر مقلدین۔ مےٚ چھُ پانہٕ وٕچھمُت کھۄفتنس بٲے گژھان اکھ، یُس پننِس پانس ونان چھِ، ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ برٛٮ۪سوارِ دۄہ اور بہٕ آوُس گٲڑۍ ہٮ۪تھ اور، مےٚ تُل گاڑِ منٛز، کتہِ اوسُکھ؟ ووٚنُن، بہٕ اوسُس یوٚتن۔ أمِس، ژٕ کیٛاہ اور؟ ژٕ نے اور چھِنہٕ واپس، ژٕ ونان چھُکھ ترٛوو دۄبس، کوٚر رۄبس حوالہٕ۔ ژٕ کیٛاہ اور؟ مےٚ وٕچھ پانہٕ، خدا چھُم اتھ کتھِ گواہ۔ مگر مےٚ چھُ مسلہٕ یہِ ونُن، یتھ گامس منٛز یِم چھُ، تتہِ چھُ زوال یِوان۔ یِمن ہٕنٛز نماز کتہِ گژھِ قبوٗل، یُس نبیَس کیٛاہ مانہِ حیات؟ ییٚتہِ کشمیٖرس منٛز کۭتیاہ شہیٖد گٔے، کۭژاہ دِژ قربٲنی یِم شہیٖد، مطلب، ناو وننٕچ چھِنہٕ ضروٗرت کہِ تۄہہِ چھو پَے کۭژاہ قربٲنی گٔے یتھ وادی کٔشیٖرِ اندر۔ تِم چھا زِندٕ؟ تِم چھا حیات؟ أسۍ چھِنہ ونان تِم چھِ زِندٕ، شہیٖد چھِ زِندٕ، قرآنُک اعلان تہِ چھِ۔ قرآنِ مجیدُک اعلان تہِ، یِم شہیٖد۔